از چھِ اچھبل ناگ تہِ ہوٚکھمُت۔ First World War, Second World War، یِمن منٛز لچھِ بٔدۍ انسان مارنہٕ آیہِ، مگر از چھِ تجزیہ نگار ونان، تھرڈ ورلڈ وار اگر دُنیاہس گژھِ، یہِ گژھِ آبس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ آبٕچ کمی گژھِ تیٖژاہ۔ تھرڈ ورلڈ وارُک بُنیٲدی وجہ بنہِ آبٕچ کمی۔ قرآن مجیدن چھُ ووٚنمُت واریاہ برونٛٹھ، قل أرأيتم إن أصبح ماؤكم غورا۔ میٲنِس لۄکچارس اندر، بہٕ ہیوٚتنس بُجرس کُن واتُن، میٲنِس لۄکچارس اندر ییٚلہِ أسۍ کِہُر ٲسۍ کھنان، 18 فُٹن پٮ۪ٹھ، 20 فُٹن پٮ۪ٹھ، 25 فُٹ اوس آب یِوان۔ ییٚلہِ ویٖرِس اندر، یتھ علاقس اندر اوس کانٛہہ یژھان کِہُر کھنُن، 20 فُٹ کھننہٕ پتہٕ، 25 فُٹ کھننہٕ پتہٕ اوس آب یِوان۔ مگر رۄب فرماوان، اگر یہِ آبٕچ لیول والہو بہٕ بۄن، اگر یہِ آبٕچ سطح والہو بہٕ بۄن، کیٛاہ تۄہہِ چھُنا وٕچھُن تگان؟ اگر یہِ آب کرِ تُہنٛدِ خٲطرٕ کمی منٛز پیش پروردگار، رۄبا امہِ عذاب نِش دِ انسٲنیتس نجات۔ کیازِ؟ زندگی ہُنٛد دارمدار چھُ آبس پٮ۪ٹھ۔ زندگی ہُنٛد دارمدار کتھ پٮ۪ٹھ چھُ؟ آبس پٮ۪ٹھ۔ فرماوان رۄب، اگر یہِ بہٕ آب نِمہو، امِچ سطح نِمہو، امِچ یہِ مقدار نِمہو، فمن يأتيكم بماء معين۔ بس آپ میں سے کوئی ہو سکتا ہے، بس آپ میں سے کوئی ایسا طاقتور آپ کو ملے گا جو آپ کو ایسا میٹھا پانی پھر سے پلائے گا، جو میٹھا پانی آپ کے لیے اپنی قدرت نے باہم رکھا؟ کیا آپ میں سے کوئی اتنی وسعت اور طاقت رکھنے والا ہے، اللہ کے چھیننے کے بعد کوئی اس کی طاقت رکھنے والا ہے، وہ آپ کو پھر سے یہ میٹھا پانی باہم رکھنے میں کامیاب و کامران ہوگا؟ رۄب فرماوان، چھا کانٛہہ؟ یہِ چھُ عذاب۔ کیازِ؟ قومس چھُ بُنیٲدی طور روز بروز پنٕنۍ وراثت مشرب گژھان۔ مےٚ کیٛاہ اوس یتھ زندگی اندر ذمہٕ دٲری، بہٕ چھُسا سۄ ذمہٕ دٲری نِباونس منٛز کامیاب؟